اسلام علیکم دوستو ونکن چھ بڑ بار اک شاکنگ اپڈیٹ یوان برونٹ کون ڈسٹرک بڈگام پٹھن یت زن ایجاز احمد بٹ ناوک اک نوجوان سپت خوفناک بائک ایکسیڈنٹک شکار تائی برونٹ کون نت کرو اک ویڈیو کلپ پلے یوزن وریا زیادہ ہرٹ ٹچک تہ ایموشنل ویڈیو کلپ پلے کرن برونٹ چھ سارنی بائن ریکویسٹ یوان کرن کیمس بوئس ان خطر کر جو دعائی مغفرت اللہ تعالی کرن مس بوئس جنتس مز اعلی مقامات تہ ایم سنن گھر والن کرن صبر جمیل اتا چلو وچھو تو گڈی ویڈیو کلپ مزید کات کرو ات پٹھن ایم پتن تمام باین چھ سٲنۍ لۄکٕٹ رِکویسٹ یِن تہِ ساتَن تُہۍ گٲڑۍ یا بایِک ٲسِو چلاوان سپیٖڈ کَم کٔرِتھ گژھِ چلاونہٕ یِنۍ تِکیٛازِ پَنُن جان تہِ گژھِ محفوٗظ تھاوُن تہٕ بیٚیہِ سُنٛد جان تہِ گژھِ نظرِ تَل تھاوُن چلو دِیِو کُنہِ نٔیِس ویٖڈیوَس تام اِجازت بِہِتھ تُہۍ تہِ ٲسۍ خۄدایَس سوال اللہ حافظ